حضراتن چھِ اکھ گُزٲرِش، ییٚلہِ تُہۍ سرٛان ٲسِو کران، پلو آسن چھلنہٕ خٲطرٕ تُہۍ تھاوان، یہِ ٲسۍزیو نہٕ کِلِس تھاوان چھلنے پلو کِہیٖنۍ نہٕ۔ پنٕنۍ پلو چھلنے ٲسۍزیو نہٕ کِلِس تھاوان کِہیٖنۍ نہٕ۔ کانٛہہ تہِ پلو آسہِ آسان، نہ ٲسۍزیو تھاوان کُنہِ جایہِ اوپُن جایہِ، یَلہٕ جایہِ، یہِ ٲسۍزیو تھاوان تَتھ جایہِ ڈسٹ بِن، تَتھ ڈَبَس منٛز یا واشنگ مِشیٖن منٛز، یا ٹھانٛڈ آسہِ پٮ۪ٹھ کَنۍ روزان، تٔتھۍ منٛز گژھِ پلو تھاوُن۔ بیٚیہِ چھُ واریاہَن مستوٗراتَن اکثر یِمَن سحرٕچ علامت چھِ، کَلہٕ دود روزان زیادٕ چھُ، تِمَن چھُ مَس تہِ ژَلان نیٖرِتھ۔ یِمَن مستوٗراتَن، یِمَن کورٮ۪ن مَس ژَلان چھُ نیٖرِتھ، تِمَن خٲطرٕ چھُ یہِ اہم پیغام کہِ سرٛان کران ژوٚل تِمن مَس نیٖرِتھ یا کنگن دِوان ژوٚل تِمن مَس نیٖرِتھ، سُہ کٔرِو فوراً جالہِ پٮ۪ٹھ باتھ روٗمہٕ جمع، اَتٮ۪تھ مہ تھٲیِو کینٛہہ۔ اَتھ حظ چھُ جِن عاشق گژھان، اَتھ چھُ جِن عاشق گژھان۔ یہِ ٲسِو مَس تُلان، اَمہِ پَتہٕ ٲسِو وَلان کُنہِ، اَتھ ٲسِو کرٛٮ۪پھ دِوان، کرٛٮ۪پھ دِتھ ٲسِو یہِ کاکدَس بَران اور ژھٕنان ٲسِو یا تہٕ کُنہِ اَصٕل جایہِ دٲرِتھ ڈوٗرِس کُن۔ اگر نہٕ وۄنۍ تۄہہِ ڈوٗر چھُو کِہیٖنۍ یا تۄہہِ اَتھ مِزاز یِیو کِہیٖنۍ، تیٚلہِ ترٛٲیِو چَلوٕنِس آبَس منٛز۔ مَس وَڑُن تھاوُن، مَس پَتھر تھاوُن، مَس ڈسٹ بِنہٕ منٛز ترٛاوُن، کیٛازِکہِ مَستَس چھُ مستوٗراتَن ہُنٛد۔ مستوٗرات، اَتھ چھُ مردن ہُنٛد۔ ٹھیٖک۔ اَتھ چھُ اِنسٲنی جسمَس سۭتۍ وابستہٕ۔ یہِ گژھِ نہٕ دٲرِتھ ژھٕنُن مٔکریارَس منٛز کِہیٖنۍ، خاص کر مستوٗرات۔ خاص کر مستوٗراتَن کورٮ۪ن پیغام، تۄہہِ چھُو ژَلان مَس نیٖرِتھ، یہِ چھُ تُلُن۔ یُتھُے کنٛگوٗ تہِ چھِ دِوان۔ کنٛگوٗ دِوان۔ گویا کہِ سانٮ۪ن ماجٮ۪ن تہٕ بیٚنٮ۪ن خٲطرٕ چھِ یہِ ویٖڈیو کہِ اگر تُہۍ کنٛگوٗ چھِو دِوان، مَس یُتھُے چھُ نیران چھُ، سُہ چھُنہٕ تۄہہِ یِتھَے کٔنی، سُہ گژھِ ژَٹُن۔ کرٛٮ۪پھ دیُن۔ دُکار سُہ چھُ کرٛٮ۪پھ کرٛٮ۪پھ دیُن۔ تَمہِ پَتہٕ چھُ کاکدَس منٛز ترٛاوُن، یہِ ژھٕناوُن دٔریابَس منٛز۔ واریاہ مستوٗرات ٲسۍ فون کران۔ اَسہِ چھِنہ آز تِم بِہٲرۍ تہِ نَژان، یِہِنٛدٮ۪ن بِہارٮ۪ن کیٛاہ کٕنان چھِ أسۍ سُہ مَس۔ سُہ چھُ بالکل گۄنہے کبیٖرہ چھُ یہِ۔ پَنُن اِنسٲنی اعضا، اِنسٲنی جسمُک کانٛہہ تہِ حصہٕ کٕنُن، یہِ چھُ گۄنہے کبیٖرہ، یہِ چھُنہٕ کٕنُن کینٛہہ، یہِ گژھِ کُنہِ جایہِ ژھٕنُن ڈِسپوز آف کٔرِتھ، دٔریابَس ترٛٲیِو یا بہتر دفن کرُن۔ ییٚتہِ چھُ کٔشیٖرِ منٛز واریاہَن عادت، یُس تۄہہِ ووٚنوُ بِہارٮ۪ن کٕنان۔ اَکہِ دۄہ کوٚر مےٚ أکۍ مستوٗراتہِ فون، مےٚ حظ چھُنہٕ کَلہٕ دود پٔتمو 7 ؤریو پٮ۪ٹھ ژَلٲنی۔ مےٚ دوٚپُس، مَس ما نیٖرِتھ ژَلان؟ دوٚپُن، اَہَن حظ۔ دوٚپمَس، سُہ مَس کَتہِ تھاوان؟ دوٚپُن، مےٚ حظ چھُ تقریٖباً 1 کے جی مَس جمع وارڈروبَس منٛز۔ ٹھیٖک۔ مےٚ دوٚپُس، چٲنِس گَرَس کیٛاہ آسہِ اَمہِ سۭتۍ گوٚمُت؟ فان آسی گوٚمُت چٲنِس گَرَس۔ اچھا، مَس جمع تھاوُن۔ مَس جمع تھاوُن، یہِ چھُ گَرَس خٲطرٕ واریاہ نۄقصان دہ، واریاہ نۄقصان دہ۔ یِتھَے کٔنٮ۪تھ ییٚلہِ پَلو ٲسِو تُہۍ کَڑان چھَلنَے پَلو، سُہ خاص کر مستوٗرات تہِ، مرد تہِ، یِم مہ چھِ تھاوان تُہۍ اوپُن جایہِ کِہیٖنۍ نہٕ، کیٛازِکہِ مستوٗراتَن پَلوَن چھِ جِنات عاشق، یِم مہ چھِ تھاوان کِلِس کِہیٖنۍ، یہِ چھِ تھاوان چھَلنَے پَلو ووٚٹ، اَتھ چھُنہ مُشُک یِوان، پَنٕنۍ اَکھ بدبوٗ یِوان، یۄس بدبوٗ خبیٖث جِنَن، ییٚمہِ خٲطرٕ دُعا فرمٲے رسول اللہ صلی اللہ علیہ وسلم، تِمَن چھُ یہِ مُشُک پَسنٛد گژھان، تِم چھِ آسان یَتھ پَلوَس مُشُک ہٮ۪وان اور یہِ غٲب تہِ کَران۔ پوٚتُس چھِ اَتھ پَلوَس پٮ۪ٹھ تَمہِ آیہِ یہِ سحر کَران، جِنات پانہٕ تہِ، جِنات سحر کَران، تاکہِ یہِ مستوٗرات گژھِ سٲنِس قابوٗوَس منٛز روزٕنۍ۔ اور تی چھُ گژھان وٕنکیٚس۔ واریاہ مستوٗرات چھِ تکلیٖفَن منٛز مُبتلا، واریاہ کورِ چھِ تکلیٖفَن منٛز مُبتلا کہِ تِم چھِ صرف شۄنٛگان، تِم چھِ صرف تنہٲیی منٛز بیٚہوان، واش روٗمَس منٛز زیادٕ ٹایم دِوان، واش روٗمَس منٛز کَتھٕ کَران، شیٖشہٕ مِرَر زیادٕ وٕچھان، بیٚیہِ میک اپ زیادٕ کَران۔ یہِ گٔے زانٕنۍ أمِس چھُ جِنات عاشق گوٚمُت، سُے چھُ أمِس یِم چیٖز کَرناوان۔ یۄس مستوٗرات بار بار شیٖشہٕ وٕچھِ، یۄس مستوٗرات زیادٕ شۄنٛگہِ، یۄس مستوٗرات زیادٕ باتھ روٗمَس منٛز بیٚہہِ، تَتہِ کَتھٕ کَرِ، یہِ گژھِ زانُن أمِس چھُ جِنات اثراتن۔ وۄنۍ کیٛاہ چھُ اَتھ علاج؟ اَمہِ خٲطرٕ چھُ بہتریٖن علاجن پاک تہٕ صاف روزُن، باوضوٗ روزُن، پانٛژھ وقت نٮ۪مازٕ پَرنہِ اور کثرت سان سورہ فلق، سورہ ناسٕچ تِلاوت کَرٕنۍ۔ اچھا، فون۔